پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کوٚر۔ آز بوزناو بہٕ صبرُک طاقت، یُس زن بہٕ دٔلیٖل بوزناوان اوسُس، ییٚمِکۍ پتھ کُن مےٚ زٕ قٕسطہٕ گۄڈٕنیتھٕے بیان کٔرمٕتۍ چھِ، بوزنٲومٕتۍ چھِ، تہٕ تَمیُک کرٕ بہٕ آز ترٛیٚیِم قٕسطہٕ پیش۔ تہٕ ییٚتٮ۪تھ وٮ۪ژھ بہٕ یہِ کتھ تہِ ونٕنۍ زِ ترٛیٚیِم قٕسطہٕ یی تیٚلہِ سمجھ، ییٚلہِ زن تۄہہِ گۄڈٕنِکۍ زٕ قٕسطہٕ بوٗزمٕتۍ آسن۔ لہذا کٔرِتھ چھِ تَمِکۍ باضٲبطہٕ پٲٹھۍ زٕ ویٖڈیو آلریڈی بنیمٕتۍ، یتھ منٛز زن گۄڈٕنِکۍ زٕ قٕسطہٕ پیش چھِ آمٕتۍ کرنہٕ، تِم بوٗزِو تُہۍ، تَمہِ پتہٕ یِیو تۄہہِ بہتر طریٖقس منٛز یہِ ترٛیٚیِم قٕسطہٕ سمجھ۔ تہٕ کہانی یُس زن صبرُک طاقت چھِ، تتھ منٛز وُچھ اَسہِ زِ یِم زن بیٚنہِ ستھ آسہٕ، یِمن زن لۄکٕٹ ہِش بیٚنہِ سٔتِم ٲس، یِم زن شاہزادی آسہٕ، یِم زن أکِس بادشاہ سٕنٛز ستھ کورِ آسہٕ، یُس زن لۄکٕٹ یہِ بیٚنہِ یِمن ٲس، أمِس سۭتۍ کِتھ پٲٹھۍ آسہٕ یِم شےٚ بیٚنہِ ناروا سلوٗک کران، تِکیازِ یِمن اوس نہٕ برداشت کینٛہہ زِ یِہُنٛد مول کرِ أمِس زیادٕ پیار۔ تہٕ پتہٕ نوٚن یِمن یہِ تہِ زِ أمِس چھُ کُس تام شاہزادٕ سمکھان، تہٕ ییٚمہِ ساتہٕ تٔمِس سۭتۍ پتہٕ کتھ کٔرٕکھ، پتہٕ توٚر تِمن فِکرِ زِ أمِس چھِ دراصل اکھ طلسمٲتی واوٕج اکھ، ییٚمہِ منٛز زن شاہزادٕ چھِ بھوٗت گژھان، حٲضِر گژھان۔ تہٕ یِم چھِ أمِس دھوکَن یہِ واوجہِ منٛز یہِ شاہزادٕ کڑناوان تہٕ پتہٕ تٔمِس خٲطرٕ چھِ یِم بستر بناوان، یتھ منٛز تِم شیٖشہٕ تراوان چھِ تہٕ بیٚیہِ چھِ مہیٖن کمل اکھ ژادر اکھ تراوان پٮ۪ٹھٕ۔ ییٚمہِ ساتہٕ شاہزادٕ تتھ پٮ۪ٹھ ڈاپھ ہٮ۪وان چھُ تراوُن، تٔمِس چھِ تِم ریزٕ آریزٕ اژان جسمس تہٕ تَمہِ پتہٕ چھُ سُہ غٲب گژھان۔ تہٕ یُس زن شاہزادٕ، سُہ چھُ واریاہ واوٕج پنٕنۍ پٲٹھۍ کرنٕچ کوٗشش کران تاکہِ واوجہِ منٛز نیرِ شاہزادٕ، مگر شاہزادٕ چھُنہٕ نیران کینٛہہ۔ سُہ چھُ آسان آلریڈی واریاہ شۄکہٕ لد گوٚمُت۔ تہٕ پتہٕ چھِ یہِ زبردستن پٲٹھۍ پنٕنۍ پٲٹھۍ باکہٕ ژھٹان، ماتم پُرسی کران زِ یتھ کیٛاہ گوٚو، یتھ کیٛاہ گوٚو۔ یہِ چھُ واریاہ کوٗشش کران تہٕ دپان، وۄنۍ نیرِ ہا یہِ أمِس ژھانٛڈنہِ، مگر ژھانٛڈنہِ کوٚت نیرِ ہَس، تِکیازِ أمِس اوس نہٕ أمۍ سُنٛد پَے کینٛہہ، یہِ کتیُک چھُ، کیٛاہ چھُ، کتہِ چھُ روزان۔ تہٕ دپان، سٲری ٲسۍ حٲران، فِکرے اوس نہٕ تران زِ یہِ کُس قہر سپُد۔ دپان، أمِس یُس زن پننہِ جُدایہِ ہُنٛد دود اوس، أمۍ دیُت نہٕ أمِس روزنہٕ أکسٕے جایہِ کِہیٖنۍ۔ دپان، ٲخٕر اکہِ رٲژ کٔر أمۍ کٲم، مردانہٕ لباس لٲگِتھ درٛایہِ کٲنٛسہِ وننہٕ ورٲے محلہٕ کھنہٕ منٛز تس ژھانٛڈنہِ أمِس شاہزادس۔ کینٛژن دۄہن روٗد سُہ اکہِ جنگلہٕ نیران تہٕ بیٚیِس جنگلس منٛز اژان، اکہِ بستی پٮ۪ٹھ بیٚیِس بستی اندر پننِس شاہزادس ژھانٛڈنہِ واتان۔ یُتھُے اتھ مُسافِری منٛز بۄچھِ ٲسٕس لگان، جنگلی کُلٮ۪ن ہٕنٛدۍ مٮ۪وٕ کھٮ۪تھ ٲس گُزارٕ کران۔ تہٕ یِتھ پٲٹھۍ ٲس سۄ بیٚیہِ برونٛہہ کُن پکان، یہِ تامتھ اوسُس نہٕ پَے زِ سُہ کتھ طرفس کُن چھےٚ پکان۔ ٲخٕر وٲژ اکہِ دۄہ أکِس گُہلِس جنگلس اندر۔ پٔکۍ پٔکۍ اوسُس ٹۄکہٕ سوٗر گوٚمُت۔ کھۄرن آسس جایہِ جایہِ بستہٕ کھژمژٕ۔ پوشہٕ بدن اوسُس ؤدۍ گوٚمُت۔ سۄ بیٖٹھ أکِس سایہِ دار کُلِس تل تہٕ لٔجِس کٲف ہِش کھسنہِ۔ أتھۍ کُلِس پٮ۪ٹھ اوس اکھ طوطہٕ تہٕ ہٲر۔ ہارِ ووٚن طوطس، "بوزناوکھ نا کانٛہہ کتھا، یُتھ وقت ٹِپہِ ہا؟" طوطن ووٚننس، "ہٲری، ژٕے وَن وٕنکٮ۪س کینٛژھا۔" ہارِ دوٚپُس، "بہٕ کیٛاہ وَنہٕ؟ مےٚ چھُ ییٚمِس کورِ مۄہنِوِس پٮ۪ٹھ آر یِوان، یۄسہٕ یتھ کُلِس تل مردانہٕ لباس لٲگِتھ زامنہِ چھےٚ کران تہٕ یُس تھکنہٕ کِنۍ پوٗرٕ پٲٹھۍ ویسریمٕژ چھےٚ تہٕ أچھ چھٮ۪س گۄبیمژٕ۔ یہِ بِچٲر چھےٚ اکہِ مُلکٕچ شاہزٲد تہٕ بیٚنٮ۪ن ہٕنٛز دُشمنی تہٕ حسدٕ سۭتۍ چھس پننِس عاشقس نِش ژھٮ۪نہٕ گٔمٕژ۔ توے چھِ وُنۍ تس شاہزادس ژھانٛڈنہِ درٛامٕژ۔ امہِ حالہٕ پھیران تہٕ شاہزٲد چھِ پننِس مُلکس منٛز چھۄکو سۭتۍ بِچور دب دِوان۔" یہِ بوٗزِتھ ووٚتھُس طوطہٕ، "تہٕ اتھ اندر کیٛاہ چھُ پانٕے مارُن؟ اگر یہِ شاہزٲد سانہِ رٮ۪کہٕ خۄشِک کٔرِتھ سۄرمہٕ ہِش بناوِ تہٕ تِمے لاگہِ شاہزادس زخمن تہٕ سُہ دپہِ سپدِ ٹھیٖک۔" ہارِ ووٚننس، "اما یہِ بِچٲر کتہِ ہیٚکہِ شاہزادس تام وٲتِتھ؟ تِکیازِ أمِس چھنہٕ وتھٕے معلوٗم۔" طوطہٕ ووٚتھُس، "یہِ کیٛاہ مُشکِل چھُ؟ یہِ چھےٚ شاہزادِ سٕنٛدِ مُلکُک ناوٕے زانان تہٕ سُہ مُلک چھُ ییٚتہِ پٮ۪ٹھٕ سٮ۪ٹھٕے نزدیٖک۔ یوٚدوَے یہِ قبلہٕ پاسہِ سیوٚدُے نیرِ تہٕ واتہِ شاہزادٕ سٕنٛدِس شہرس اندر۔" یہِ ؤنِتھ دیُت طوطن تہٕ ہارِ امہِ کُلہِ پٮ۪ٹھ وُڈو تہٕ ژٔلۍ بیٚیہِ کتھ تام طرفس کُن۔ أہنٛزٕ کتھٕ آسہٕ شاہزادِ پوٗرٕ پٲٹھۍ بوزمژٕ۔ امہِ کُلہِ تلہٕ تُجن أہنٛزٕ رٮ۪کہٕ تہٕ درٛایہِ طوطہٕ سٕنٛدِ وننہٕ مُطٲبق قبلہٕ طرفہٕ۔ دپان، یِتھٕ تِتھٕ وٲژ کینٛژن دۄہن ہٕنٛدِ سفرٕ پتہٕ شاہزٲد شاہزادٕ سٕنٛدِس شہرس منٛز۔ تتہِ بوٗز تٔمۍ لوٗکن ہٕنٛدِ زبٲنۍ زِ شاہزادٕ چھُ سخ چھۄکہٕ لد گوٚمُت، اما تسٕنٛدۍ علاج کرن والٮ۪ن چھُ یہِ شرط تھاونہٕ آمُت زِ اگر شاہزادٕ ٹھیٖک ہیٚکہِ نہٕ کٔرِتھ، علاج کرن وٲلۍ سُنٛد کلہٕ یِیہِ ژٹنہٕ۔ امہِ شرطہٕ مُطٲبق چھِ وُنیُک تام کۭژہن علاج کرن والٮ۪ن ہٕنٛز کلہٕ ہیٚرِ آمژٕ ژٹنہٕ۔ یہِ بوزنہٕ پتہٕ وٲژ شاہزٲد محل خانس نِش تہٕ ڈیڈِ نیٚبرٕ تھاونہٕ آمتِس ڈولس دِژٕن ژٔنٛڈ۔ شٲہی نوکر واتنٲو یُس زن یہِ شیٚش چھِ أمۍ سٕنٛز، یہِ واتنٲوٕن بادشاہس نِش۔ امہِ وِزِ تہِ ٲس یہِ مردانہٕ لباس لٲگِتھ تہٕ کٲنٛسی ٲس نہٕ پَے زِ یہِ چھِ سیاہ سر۔ بادشاہن کوٚرنس سوال، "ژٕ کُس چھُکھ تہٕ کیٛاہ چھُکھ یژھان؟" تٔمۍ ووٚنس، "جہاں پناہ، بہٕ چھُس حکیٖم، شہزاد سُنٛد علاج کرنہٕ مۄکھٕ چھُس آمُت۔" یہِ بوٗزِتھ ووٚتھُس بادشاہ زِ شہزاد سٕنٛدِس علاجس منٛز سپٕدۍ از تام کم کم نامی حکیٖم ییٚتہِ ناکام۔ ژٕ کیٛاہ ہٮ۪ککھ کٔرِتھ؟ اما پوٚز شہزادن کوٚرنس عرض، "بادشاہم، بہٕ بٔلراون چون شہزادٕ دۄہن منٛز۔" بادشاہن دوٚپنس، "ٹھیٖک گوٚو، ژےٚ چھی اجازت یِوان دِنہٕ، مگر یاد تھٲیزِ زِ اگر شہزاد بٔلی نہٕ، چون کلہٕ یی ژٹنہٕ۔" شہزاد ؤژھٕس، "مےٚ چھُ یہِ شرط منظوٗر۔" شٲہی نوکرو واتنٲو شہزاد امہِ پتہٕ شہزادس نِش تہٕ تٔمۍ کوٚر تسُنٛد علاج کرُن شروٗع۔ شہزادٕ لٲج طوطہٕ سٕنٛدِ وننہٕ مُطٲبق أمۍ سٕنٛز طبابت کرٕنۍ، اما سُہ ہیوٚک نہٕ أمِس پرزنٲوِتھ۔ کینٛژنٕے دۄہن منٛز کھوٚت شہزاد سٕنٛدٮ۪ن چھۄکن انٛگ تہٕ وُچھان وُچھان گوٚو سُہ ٹھیٖک۔ بادشاہن یُتھُے شہزاد سٕنٛدِ صحت یاب سپدنٕچ شیٚچھ بوٗز، سُہ سپُد سٮ۪ٹھٕے شاد۔ حُکم دیُتُن، حکیٖم یِیِن دربارس اندر حٲضِر کرنہٕ، تس یِیہِ انعام دِنہٕ۔ ییٚلہِ شہزاد حکیٖم سٕنٛدِس لباسس منٛز بادشاہس برونٛہہ کَنہِ پیش آیہِ کرنہٕ، بادشاہن ووٚن تس، "حکیٖم صٲب، أسۍ سپٕدۍ یہِ بوٗزِتھ خۄش زِ چانہِ سۭتۍ سپُد سون شہزادٕ صحت یاب۔ وَن، أسۍ کیٛاہ خدمت ہٮ۪کو چٲنۍ کٔرِتھ؟" شہزادِ ترٲو بادشاہس نزدیٖکھٕے بِہِتھ شہزادس پٮ۪ٹھ نظر تہٕ ؤژھ بادشاہس کُن۔ "جہاں پناہ، مےٚ چھُ خۄداے سُنٛد تہٕ تِہُنٛد دیُتمُت حدٕ کھۄتہٕ زیادٕ۔ مےٚ کیٛاہ گژھِ اَمہِ کھۄتہٕ زِ میٛانیو اَتھو سپُد شہزادٕ ٹھیٖک؟" بادشاہ ووٚتھُس دُبارٕ، "نہ، أسۍ چھِ یژھان ژےٚ انعام دیُن۔ ژٕ یہِ کینٛژھا تہِ منٛگکھ، تہِ یی پیش کرنہٕ۔" بیٚیہِ ؤژھٕس شہزٲدۍ زِ مےٚ چھُ خۄداے سُنٛد تہٕ تِہُنٛد دیُتمُت واریاہ۔ بادشاہن ووٚننس، "امہِ پتہٕ بہٕ چھُسے ترٛیٚیمہِ تہٕ ٲخری لٹہِ ونان، ژٕ یہِ کینٛژھا تہِ منٛگکھ، تہِ یی چانہِ خٲطرٕ پیش کرنہٕ۔" امہِ پتہٕ ؤژھٕس شہزٲدۍ، "بادشاہم، امہِ خٲطرٕ دِیِو مےٚ گۄڈٕ وعدٕ۔" بادشاہ اوس امہِ وِزِ سٮ۪ٹھاہ خۄش، دوٚپنس، "أسۍ چھی ژےٚ کول دِوان، منٛگ یہِ کینٛژھا منٛگُن چھی۔" تٔمۍ کوٚرنس عرض، "بادشاہ کشور، تیٚلہِ دِیِن مےٚ پنُن یِہوٚے شہزادٕ۔" بادشاہ گوٚو یہِ بوٗزِتھ سخ پریشان۔ اما وعدٕ اوسُن دیُتمُت، یپٲرۍ اوس شہزادٕ تہِ حٲران زِ حکیٖم کیٛاہ چھُ ونان۔ دربٲرۍ گٔے یہِ بوٗزِتھ دم پھٕٹۍ۔ تِم چھِ اکھ أکِس کُن وُچھان زِ یہِ کیٛاہ عجیٖب فرمٲیشا چھِ۔ شہزٲدۍ ؤژھ امہِ پتہٕ تھوٚد، ہنا پٔچ بادشاہس نکھٕ تہٕ ژھُنُن مردانہٕ پلو کٔڑِتھ۔ یہِ وُچھِتھ گوٚو بادشاہ ششدر زِ بار الہا، حکیٖم تہٕ مردانہٕ لباسس منٛز کۄس تام حسیٖن شہزٲدۍ۔ شہزاد تہِ گوٚو یہِ تماشہٕ وُچھِتھ حٲران۔ امہِ پتہٕ ؤژھ شہزٲدۍ بادشاہس زِ جہاں پناہ، بہٕ تہِ چھَس اکہِ مُلکہٕ کِس بادشاہ سٕنٛز شہزٲدۍ۔ بہٕ چھَس ییٚمِس چٲنِس شہزادس سۭتۍ محبت کران۔ أمۍ سٕنٛز جُدٲیی ہیٚچ نہٕ مےٚ برداشت کٔرِتھ تہٕ درٛایَس پننہِ مُلکہٕ منٛز أمِس ژھانٛڈنہِ۔ جنگلو، بیابانو تہٕ وٲناکھو منٛز پٔکِتھ وٲژٕس یور۔ أکِس کُلِس پٮ۪ٹھ اوس طوطہٕ تہٕ ہٲر پانہٕ ؤنۍ کتھٕ کران۔ یِہنٛزٕ کتھٕ بوٗزِتھ کرٮ۪م تِہنٛزٕ رٮ۪کہٕ جمع تہٕ تِمو سۭتۍ کوٚرُم شہزادس علاج۔ وُنہِ چھُس بہٕ تۄہہِ برونٛہہ کنہِ۔ یہِ بوٗزِتھ سپُد بادشاہ خۄش۔ پانس سۭتۍ بیہنٲوٕن شہزٲدۍ تہٕ تسٕنٛدِس مٲلِس سوٗزُن قٲصد۔ امہِ پتہٕ آو شہزادِ شہزادس سۭتۍ نیتھٕر کرنہٕ۔ یِتھ پٲٹھۍ سپٕز یہِ کہانی ختم۔ تِم گٔے تور، أسۍ آیہِ یور۔